او، آز چھُے بہر آمُت۔ ہے بِلہِ، ٹھیٖک چھَکھے؟ اَصٕل پٲٹھۍ چھَکھا؟ کَتہِ چھِ یَتھ صفٲیی؟ بہٕ چھُس کَم صفٲیی تھاوان ییٚتہِ۔ ژٕ وَن تہٕ مےٚ لالہٕ کَتہِ؟ کیٛاہ وَنَے ژےٚ بہٕ؟ لالہٕ گوٚو ییٚتی۔ سُہ اوس تھوڑا شوریومُت۔ کیٛازِ؟ دَپُن بوے چھُے نیران صُبحٲے تہٕ تٔمِس چھَنہٕ گَرٕچ کانٛہہ فِکرٕے روزان۔ ہے بَس، سُہ لوٚگ مےٚ پَتہٕ۔ بوب کَتہِ چھُے؟ سۄ گٔے ییٚتی نَسَن، سۄ ٲس مےٚ سۭتۍ تھوڑا یہِ کَران۔ ژےٚ آسے بہٕ مول تہِ تہٕ موج تہِ۔ ژٕ نہ ٲسۍ دِلَس پٮ۪ٹھ أمۍ سُنٛد ہٮ۪وان کینٛہہ۔ خۄداے کَرِ سٲلِم آسہِ سہل۔ اَہَن باے، اَسہِ ژٕ چھُکھ نیران تہٕ یہِ چھِ پَتہٕ تھوڑا سختی اَنان۔ کینٛہہ نہ چھُنہٕ۔ ہے! پَتہٕ چھُنہٕ ژےٚ نیٚبرِم خیالٕے، دۄہ چھُکھ ژٕ دِوان پَتہٕ أتی کامہِ سۭتۍ۔ نیٚبرِم اوس کینٛہہ کَرُن۔ مُجہِ باے، بہٕ ٲسٕس یَپٲرۍ ڈُوان، بہٕ کھٔژٕس گَرٕ، بہٕ بَرَس ییٚتہِ۔ اَدٕ کَر دٔستی۔ تَلے بہٕ وٕچھِ ژےٚ کیٛاہ چھُے اَتھ کوٚرمُت۔ تَلے ژٕ نیر یورٕ۔ نیر۔ نیٚبرِم چھُے نہٕ پَتہٕ خیالٕے۔ یَتھ دِ نظرا۔ ہے موجی، بہٕ ٲسٕے وٕنیُک تام بِہِتھ۔ اَدٕ کیٛاہ ٲسٕکھ کَران؟ ہے، ہے بوے، ہے کۭژاہ قدر چھے ژےٚ یہِ کران؟ ہے توتہِ چھکھ ژٕ أمِس بیٚیہِ وَنان ژٕ کۄس کٲم کران؟ ہے بیٚنہِ چھَم سُہ بیڈَس منٛز کھڑا ییٚتہِ۔ ہتا مےٚ کۄس قدر چھُو کران؟ بہٕ آوُس پننہِ نرِ زنٛگہِ اَتھ چھَس پکان۔ ٲخٕر ٲسِم پنٕنۍ موج پننہِ موجہِ سۭتۍ۔ یوٗتاہ کوٚر مےٚ، مےٚ چھَسے بَران کٔرِتھ ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ آسی اَمے منٛز درٛامُت۔ اَہَن نہ، مےٚ اَنَے یہِ پانَس سۭتۍ۔ اَتھ ژےٚ اَمے منٛز درٛاے، ژےٚ أمِس بیٚنہِ تہِ اَمے منٛز درٛاے، سُہ پٮ۪ٹھ ووتُس ییٚتٮ۪تھ یَتھ کران یِتھ کٔنۍ۔ بٕتھِ نہٕ کِہیٖنۍ۔ کٔرِو نہٕ تہٕ اَدٕ کیٛاہ کٔرِو؟ یہِ مول تہِ آو، سُہ گژھِ ہا اورٕ یُن۔ تٔمِس تَرٕ بہٕ آز فِکرِ۔ تُہۍ کٔرِو یِمَے ناز تہٕ نخرٕ۔ یہِ گوٚو وٕنکٮ۪س، پگاہ کیٛاہ حال آسہِ؟ ییٚتہِ چھےٚ زوٗن پانہٕ۔ ہوٗنۍ آسہٕ نا ہوٗنۍ۔ ہے، ژےٚ کیٛاہ شوریومُت؟ ہتا ژھٕن مےٚ اَصٕل تہٕ بُسُر۔ اَہن مےٚ وَن تہٕ ژٕ، کٕمَن سۭتۍ گٔے مےٚ کٲم؟ دوٚپمَے مےٚ چھا پَے یہِ، یِم شُرۍ چٲنۍ آسَن یِژھ بَلایہِ، بہٕ نے یَتھ گَرَس کُن نظر دِمہٕ ہا نہٕ، بہٕ نے بُسَر تہِ ژھٕنہٕ ہا نہٕ۔ ہے، تۄہہِ کوٚروٕ ژےٚ پریشان۔ ہتا مےٚ ٲسۍ کَم کَم گَرٕ یِوان۔ ہے، بیٚہہ ماس بامبرا، بیٚہہ پَتھر۔ ژٕ ہا چھَکھ بٔڑ بامبرا۔ ژٕ وَنَکھ بَس، بَس بامبرا، ژےٚ چھے یِہوٚے دٔلیٖل۔ بیٚیہِ چھُے نہٕ ژےٚ کِہیٖنۍ۔ ہے، ژٕ چھُے، ژٕ تُلَکھ مےٚ تہِ وَنہٕ مَزٕ۔ ژٕ ہا چھَکھ پانَس تہٕ مےٚ تہِ کَران الگ الگ۔ ییٚلہِ أسۍ یِکوَٹہٕ مۄٹھ روزِ نَے، ہے، یِم کوٚتٕے گژھن؟ ہتا مےٚ وَن تہٕ کَتھ، پانہٕ چھُکھ وۄتھان تہٕ نیران۔ پَتہٕ چھُ پٮ۪وان بوزُن، مےٚ اگر نہٕ ہٮ۪س کَران، اَنہِ ژٕ مےٚ بنٛد دٲرِتھ تالہِ۔ ہے، مےٚ ہا تَگی مہ تَدورٕ کَرُن، بیکل زَنانہٕ چھَکھ۔ کیٛاہ سا ژےٚ کیٛاہ ٲسٕس تٕژھ کَرٕنۍ؟ دۄہَس مۄکلیس نہٕ تٕژھ کَرٕنۍ۔ ہے، ماترٕ وَنہٕ مَزٕ، اَتھ ہا چھِ آسان پَتہٕ سِکیٖم کَرٕنۍ۔ ژےٚ نہ تَری نہٕ تہِ فِکرِ۔ ژٕ وَنَکھ توتہِ تہٕ ماترٕ وَنہٕ مَزٕ، بہٕ چھُسَے تُلان۔ ہے، روز ژٕ خۄش، تہٕ ژٕ روز خۄش، تہٕ ہاے بامبر، ہے، کر ژھۄپہٕ ترٛاو۔ مگر یِژھ بَلاے تھٲیزٮ۪کھ نہٕ۔ ہے، درٛاے چھِ یوٚکُنُے، کر پَنُن کارا بارا۔ دوٚپمَے، ہے، اوے، ژٕ کیٛاہ کران؟ بانہٕ ٲسٕس چھَلان۔ ہے، یِم ٲسۍ چھٔلۍ چھٔلۍ چھَلنَے آسان پَتہٕ۔ اگر نہٕ مےٚ تَگان چھِ واپَس ترٛاوُن۔ گوٚو بٕے چھَلہٕ۔ چھَلان۔ ژٕ کَتھ چھَکھ تیٚلہِ لَگان؟ چھٔلِم مےٚ تہِ وۄنۍ کیٛاہ کَرٕ؟ کَتہِ چھَکھ چھَلان؟ اَہَن، مےٚ وَن تہٕ یِم چھِ چھٔلۍ چھٔلۍ چھَلنَے۔ موجی، اگر نہٕ مےٚ چھِ تَگان چھَل تیٚلہِ پانَے۔ ہاے، بیٚیہِ واتَس واتہٕ اورٕ۔ زوٗنہِ۔ ہے، دوٚپمَے ہے نیر گَرٕ، نیر یَپٲرۍ۔ موجی، ژٕ کیٛازِ ہیٖتھ رَٹان؟ ہیٖتھ کَتہِ رٔٹۍ مےٚ؟ نیر ییٚتہِ۔ بہٕ کوٚت نیرٕ؟ ہے، کیٛاہ دورِ؟ ہے، تۄہہِ ہے تہٕ، ہے، وَندٕ منٛز ہے تہٕ دۄشوٕنی بٲژ راجہِ۔ تُہۍ نیٖرتو، ہے، تُہۍ نیٖرتو کُنہِ پٲٹھۍ۔ ہے، نیر، نیر، نیر۔ نیر کوٚت؟ بہٕ ییٚمے گَرٕچ چھَس۔ ہے، اَسہِ ہے چھُ، تیٚلہِ چھُو أسۍ زار دِتھ مارٕنۍ۔ ہے، نیٖرِو فنا یَپٲرۍ۔ ہے، تَلے مہربٲنی کٔرِتھ۔ ہے، مےٚ گژھِ ٹٮ۪نشَن نَتہٕ۔ بس زَن یِم ٹھِس پھِٹۍ ترٛاوٕنۍ۔ ہُہ رَجو تہِ یی اورٕ تہٕ اورٕ چھِ یِوان۔ ہے، دِسا ہُہ، دِسا یہِ۔ بَتھ پان چھِ آسان دور تھوٚمُت۔ تونٛتھ تُلُو تۄہہِ اَسہِ بٲژَن دۄن۔ احساسٕے چھُنہٕ تۄہہِ۔ کیٛاہ دٔلیٖلہ، خٲرٕے چھا؟ ہتا کیٛاہ وَنَے؟ سیوٚد ہا وَنیٛامَس یورٕ، نوٚن پَنُن کوسچن ہے چھےٚ کَران۔ اورٕ چھُم دَپان، ییٚلہِ نہٕ مےٚ تَگان چھُ، تیٚلہِ کَر پانَے۔ ہے، ژےٚ چھے نا تہذیٖبا وہذیٖبا کانٛہہ؟ مطلب، پَتہٕ ٲسۍ بانہٕ چھَلان، یہِ آے اورٕ دوٚپُن، ژےٚ چھے نہٕ تَگان بانَے چھَلٕنۍ۔ مےٚ دوٚپُس، اگر نہٕ مےٚ تَگان چھُ، وَلہٕ چھَل۔ ہے، ژٕ چھَکھ أمِس واپَس وۄتھان؟ بیٚیہِ چھےٚ کَران، ہے، کَتھٕ چھےٚ کٕہٕنۍ کَران۔ ہے، نیرِ گَرِ کارا وارا کانٛہہ؟ تۄہہِ ہا تُجہِ پریشٲنی۔ وَلہٕ، ژٕ کیٛاہ چھُکھ بدلیومُت وۄنۍ؟ ہے، تۄہہِ ہا زٲجِو مےٚ وَس، ہے۔ کیٛاہ چھَکھ وَنان ژٕ؟ وٕچھ مےٚ کیٛاہ وَنان چھُ بہٕ۔ ہے، تھاے وۄنۍ ہیٚتھے۔ ہے، مےٚ چھِ واریاہ خوٗن دَزان۔ ہے، ژےٚ بٲے بارٕنۍ ذلیٖل کٔرمٕتۍ خۄداے۔ ژےٚ کَتھ لایق تھوٚوُس بہٕ؟ ہے، وٕچھ، ژٕ چھےٚ ٹِنٛگ پھیٖر ترٛاوان، ژٕ چھےٚ ٹِنٛگ پھیٖر۔ مےٚ ترٛاوِ تھاوان۔ أمِس چھِ أتھۍ سۭتۍ گوٚمُت۔ مےٚ ترٛاوِ تھاوان تۄہہِ۔ ژٕ ہا چھَکھ زیادٕ تیزان۔ یِم ہا کَڑَکھ بہٕ آز تہِ۔ ہے، تیزٕ نہ، ہتا ژےٚ چھےٚ یو پَے، ژٕ چھُکھ اوٗرۍ آسان۔ ژےٚ چھےٚ مےٚ پَے یِم کیٛاہ چھِم کَران۔ ہے، وٕچھ ہے، بہٕ کوٚرُس تۄہہِ ذلیٖل۔ یِم چھِنہٕ یِم بٲے بارٕنۍ زٕ، یِم ہا کَڑَکھ بہٕ آز تہِ تہٕ پَگاہ تہِ۔ بہٕ پَتہٕ چھِ وَنان لالا فیٖج۔ اگر اَسہِ پَنٕنۍ موج آسہِ ہے، یہِ گژھِ ہے نہٕ اَسہِ کِہیٖنۍ۔ بیٚنہِ، ژٕ کیٛاہ کران؟ ژٕ چھَکھا ٹھیٖکھٕے؟ ماجیو کٔر بے عزتی پٮ۪ٹھٕ، مول تہِ تٔمۍ تہِ کٔر۔ اَدٕ باقٕے ژٕ کیٛازِ وَنان؟ ہے، وَلہٕ کینٛہہ نہ چھُنہٕ، ہے، تَلہٕ وَتھ، ہے۔ وَتھ، مےٚ چھِ یہِ وٕچھمٕتۍ، یِم ہا چھِ یِتھی۔ پریشان کوٚرُس بہٕ تۄہہِ۔ او لالا۔ تیٚلہِ کٔڑِو مےٚ۔ تۄہہِ کیٛاہ ییٚتہِ کیٛاہ تام نوٚوُے ہنگامہ گوٚمُت؟ ژٕ وَن تہٕ خٲرٕے چھا؟ ہے، ترٛاو بیٚہہ پَتھر۔ تۄہہِ ہا کوٚرُس بہٕ پریشان۔ بوز، خلقن چھُکھا وٕچھان تِم کیٛاہ چھِ کران تہٕ ژٕ کیٛاہ چھُکھ کران؟ ژٕ ترٛاو تہٕ یہِ کَتھ أتی، ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ ییٚمۍ بِچارِ کیٛاہ کوٚر یوٗتاہ تۄہہِ، تۄہہِ اوسوٕ أمِس بِچارِ ؤتھمٕتۍ لایٹہِ ؤتھمٕتۍ بِچارِ؟ کران کیٛاہ چھِ یہِ؟ کیٛاہ چھِنہ کِہیٖنۍ کران؟ کِہیٖنۍ چھِنہ کران۔ یا چھِ تِژھ کران، یا سۄ چھَنہٕ ٹھیٖک آسان۔ ہتا یہِ ہا چھےٚ ژےٚ پَنٕنۍ کوٗر۔ ہتا یا أنۍتَن ژےٚ راتھ، یا چھےٚ وۄپَر۔ ہتا یہِ کیٛاہ قدر زانہِ أمۍ سٕنٛز؟ گوٚو بٕے چھَس وۄپَر۔ بیٚیہِ تہِ تۄہہِ تہٕ بہٕ نیرٕ۔ بس، أمِس چھُ ترٛاوُن اَمے منٛز۔ ہے، کَتھ دِکھ نہ ژٕ مےٚ کرنہٕ۔ وٕچھ کیٛاہ چھِ وَنان۔ ہے، ژےٚ ہا چھُکھ مےٚ گٔمٕژ کَلہٕ پیٖٹھ۔ ترٛکھ اَژھ۔ أسۍ حظ چھِ ژےٚ پَنٕنۍ بَچہٕ۔ ژٕ نہ حظ چھُکھ نہٕ ہٮ۪کان اَسہِ پٲلِتھ۔ پٮ۪ٹھٕ چھُکھ أمِس بیٚنہِ کَڑان پَتہٕ رَگ۔ ہے، اَتھ لاے یہِ کَرُن مےٚ برٛونٛہہ کَنہِ دَفعہ، ما ترٛاو ٹھٔسۍ پٮ۪ٹھ ییٚتہِ۔ ہے، کَر سا لالا۔ کَران کیٛاہ چھِ؟ وَنہٕ کِتھ کٔنۍ چھِ یِوان ژےٚ وَنُن پَنٕنۍ کوٗر دَفعہ کَرُن ییٚتہِ؟ ہے، یہِ چھِ کوریا ژےٚ گَرٕ چَلاوان؟ ہے، أمِس نہ چھُنہٕ تَگان ڈونٛپھ ہَٹہِ۔ ہے، پٔزۍ پٲٹھۍ ہا چھُ ووٚنمُت پرٛانیو، پَنٕنۍ موج ہا گٔے پَننی موج۔ 10 بجہِ، 12 بجہِ ٲس یہِ نِندرِ وۄتھان۔ ییٚتہِ پٮ۪ٹھ ہسا موج بِچارٕ گٔیہِ، یہِ أنِتھ، اَتھ ہا چھُس پٮ۪وان بِچارِ 6 بجے وۄتھُن۔ اَدٕ کیٛاہ پَنُن موج ژھٕنیو ترٛٹھ؟ ہے، تۄہہِ وَنیٛا تٔمۍ سٕے نِش گژھُن، تٔمۍ سٕے ماجہِ تَل کُن۔ تُہۍ کَتھ کٔرِو مےٚ غلط ییٚتہِ؟ لالا، اَصٕل ہا گوٚو۔ ہے، اَصٕل ہا گوٚو، ژےٚ اوسُے اَسہِ کھکھٕر دِنۍ سارنٕے سۭتۍ۔ ہے، نیر، نیر۔ آز ہا توٚرُے فِکرِ، ژٕ آسُکھ بدنام۔ ہے، نیر، نیر، مہ لاگ مےٚ برٛونٛہہ کَنہِ بَک بَک۔ نیر، نیر، ہے، مےٚ نِش، مےٚ نِش۔ ہے، ژٕ کَپٲرۍ ہے؟ خۄدایا۔ ہے، مےٚ چھَنہ کَتھ کَرٕنۍ۔ خۄدایا، خۄدایا۔ روزٕ خۄش۔ ژےٚ چھے پَے یِم کِتھ چھِ وَنان۔ بار بار، بار بار بکواس، بکواس، کھٔنِل تہٕ خان، مےٚ چھُ نٮ۪بر نیرُن۔ اَکھ یہِ یٔڈٕل چھُ یِوان، یٔڈٕل چھُ اورٕ یِوان، دِ سا موجی بَتہٕ، دِ سا ہُہ، دِ سا یہِ۔ اچھا، ہُہ، ہُمِس وَنان کٲم، سۄ چھے نہٕ سیوٚدُے کران۔ یِم ہا چھِ مےٚ آز تہِ کران یہِ تہٕ پگاہ تہِ۔ یِم ہا گژھن تٔمۍ سٕنٛدِ مامَس نِش۔ مےٚ کُس چھُ ژےٚ وَنان؟ اچھا، ییٚلہِ ژٕ وَنان ہے، بیٚہہ۔ پَتہٕ ٲسۍ ژٕ سَمجھان۔ تیٚلہِ چھُ سہل۔ آ، بیٚہہ۔ وۄنۍ کوٚت گژھکھ؟ وۄنۍ دِ مےٚ نٮ۪بر کُن نظر۔ اچھا، نیر۔ وۄنۍ تھوٚد مہ وَن۔ کر ژھۄپُن مےٚ یہِ زُو، کینٛہہ نہ چھُ۔ ناظریٖن، السلام علیکم۔ مےٚ چھےٚ وۄمید تمام یار دوس آسن ٹھیٖک، یِم سٲنۍ چینل وٕچھان چھِ، یَتھ ناو چھُ کشمیٖری آل is well. مےٚ اوس پننٮ۪ن یارن دوستن پٔتمہِ لٹہِ ووٚنمُت، تِکیازِ یُس تہِ ڈراماہس منٛز کمنٹس منٛز پنُن ناو لیکھِ تِہُنٛد، تہٕ مےٚ دوٚپ آز پرٕ بہٕ تِہِنٛدۍ ناو تہٕ تِہُنٛد دِل تہِ کرٕ بہٕ خۄش یتھ پروگرامس منٛز۔ تِہِنٛدۍ ناو چھِ یِتھ کٔنۍ، تہٕ گۄڈٕنیُک ناو چھُ جناب رُبی جان۔ أمۍ سٕنٛدۍ چھِ سٮ۪ٹھاہ شُکُر گُزار، یہِ چھُ پننہِ قۭمتی وقتس منٛز کینٛہہ مِنٹ کڑان تہٕ سون ڈرامہ چھُ وٕچھان، أمۍ سٕنٛدۍ چھِ سٮ۪ٹھاہ شُکُر گُزار۔ اَمہِ پتہٕ چھُ فہد شُپین پٮ۪ٹھ، اللہ تعالیٰ تھٲیِن أمِس تہِ سلامت، یہِ چھُ پنُن قۭمتی وقتہٕ منٛز کینٛہہ مِنٹ کڑان سون ڈرامہ چھُ وٕچھان، أمۍ سٕنٛدۍ چھِ سٮ۪ٹھاہ شُکُر گُزار۔ یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ بوے اَسہِ ارتقا وانی، أمۍ سٕنٛدۍ سٮ۪ٹھاہ شُکُر گُزار۔ أمۍ چھُ ووٚنمُت میٛانہِ بیٚنہِ ہُنٛد ناو تہِ حظ ؤنۍزیو، تٔمۍ سُنٛد ناو چھُ نرگِس۔ اللہ تعالیٰ تھٲینَس صحت سلامت۔ یِم بٲے بارٕنۍ چھِ سٲنِس ڈرامَس توجہ دِوان تہٕ قۭمتی وقت چھُ پَنُن سانہِ خٲطرٕ دِوان۔ یِتھَے کٔنۍ حظ چھُ میٖر نصر اللہ بانڈی پورہ پٮ۪ٹھ، أمۍ سٕنٛدۍ تہِ چھِ سٮ۪ٹھاہ شُکُر گُزار۔ یہِ چھُ پَنُن قۭمتی وقت اَسہِ تہِ کینٛہہ مِنٹ دِوان۔ اللہ تعالیٰ تھٲینَس صحت سلامت۔ یِتھَے کٔنۍ چھُ بیٚیہِ تہِ اَکھ بوے مےٚ فاروق احمد پرے، أمۍ سٕنٛدۍ چھِ سٮ۪ٹھاہ شُکُر گُزار۔ یِتھَے کٔنۍ چھُ عبدالرشیٖد، أمۍ سٕنٛدۍ تہِ چھِ سٮ۪ٹھاہ شُکُر گُزار۔ یِتھَے کٔنۍ چھُ مُشتاق احمد، أمۍ سٕنٛدۍ تہِ چھِ سٮ۪ٹھاہ شُکُر گُزار، یِم چھِ اَسہِ سپورٹ کران۔ یِتھَے کٔنۍ چھُ اَسہِ موسیٰ عارف، اللہ تعالیٰ تھٲیِن أمِس تہِ صحت سلامت، یہِ بوے چھُ اَسہِ واریاہ سپورٹ کران۔ یِتھَے کٔنۍ چھُ رٲتھٕر عابد، أمۍ سٕنٛدۍ تہِ چھِ سٮ۪ٹھاہ شُکُر گُزار۔ یِتھَے کٔنۍ چھُ اَسہِ بوے اَکھ وسیٖم رٲتھٕر اننت ناگ، اللہ تعالیٰ تھٲیِن أمِس تہِ صحت سلامت، یہِ تہِ چھُ سون ڈرامہ وٕچھان، اَسہِ چھُ سپورٹ کران۔ یِتھَے کٔنۍ چھُ مومِن رٲتھٕر، بیٚیہِ تہِ چھُ بیٛاکھ بوے بلال شاہ، اللہ تعالیٰ تھٲیِن أمِس تہِ صحت سلامت۔ بیٛاکھ بوے تہِ چھُ فیضان احمد، یہِ حظ چھُ کۄکرناگ پٮ۪ٹھٕ، اللہ تعالیٰ تھٲیِن أمِس تہِ صحت سلامت۔ یہِ چھُ بیٚیہِ تہِ چھِ مےٚ خاص کر گۄڈٕنٮ۪تھ اَکھ یہِ کَتھ وَنٕنۍ، تِکیٛازِ اگر کٲنٛسہِ بٲیِس کومٮ۪نٛٹ آسہِ لیکھٕنۍ، سُہ گژھِ کومٮ۪نٛٹ لیکھٕنۍ۔ فی الحال وٕنکٮ۪س چھِو تُہۍ یہِ ڈرامہ وٕچھان، أتھۍ منٛز گژھِ کومٮ۪نٛٹ لیکھٕنۍ، یِہوٚے کومٮ۪نٛٹ ہٮ۪کو أسۍ پَتہٕ بیٚکِس ڈراماہَس منٛز ؤنِتھ۔ تہٕ بیٚیہِ چھُس بہٕ تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار، تُہۍ چھِو سپورٹ کران، یِتھَے کٔنۍ روٗزِو اَسہِ سپورٹ کران۔ بیٚیہِ روٗزِو یوٗت تیوٗت ڈرامہ وٕچھِتھ شِیر، یہِ ٲسۍزیو شِیر کران برونٛہہ برونٛہہ، تاکہِ پنٛنٮ۪ن یارَن دوستَن پَکناوُن، یِتھَے کٔنۍ روٗزِو سپورٹ کران۔ باقٕے وَسَلام۔